اَمہِ پَتہٕ بیٛاکھ اَکھ نُقطہٕ پَتہٕ کَرو اِکتِفا تٔتھی پٮ۪ٹھ. اَمہِ پَتہٕ وٕچھو أسۍ قۄرآنِ کٔریٖمَس اَنٛدَر لفظ ذِکرِ کِس بارَس منٛز کَم کَم آیات چھِ آمٕژ. اَکھ آیت چھِ آمٕژ مُطلَقَن چھِ اللہ تعالیٰ ذِکرِ کِس بارَس منٛز حُکُم دِوان, یُس اَسہِ بوٗز یا أیُہ الَّذِینَ آمَنُوا اُذْکُرُوا اللّٰہَ ذِکْرًا کَثِیرًا, یہِ چھُ مُطلَقَن اللہ تعالیٰ فرمومُت. اَمہِ کِس زِدَس اَنٛدَر, اَمہِ کِس اَپوزِٹَس منٛز چھِ اللہ تعالیٰ فرماوان سورہ حشرَس اَنٛدَر بیٛاکھ اَکھ آیہِ کٔریٖما یَتھ اَنٛدَر اللہ تعالیٰ چھُ فرماوان وَلَا تَكُونُوا كَالَّذِینَ نَسُوا اللّٰہَ فَأَنسَاهُمْ أَنفُسَهُمْ أُولَٰئِكَ هُمُ الْفَاسِقُونَ. اللہ تعالیٰ فرماوان اے لوٗکو ولا تکونوا کالذین نسوا اللہ, تُہۍ بٔنۍزیو نہٕ تِتھٮ۪ن لوٗکَن ہُنٛد تِتھٮ۪ن لوٗکَن ہی بٔنۍزیو نہٕ کینٛہہ یِمو نسوا اللہ, یِمو اللہ تعالیٰ مٔشرو. فَأَنسَاهُمْ أَنفُسَهُمْ, بَس تِمَن مٔشرو پَتہٕ اللہ تعالیٰ ہَن تٕہٕنٛز زِندگی. یعنی یَتھ اَنٛدَر چھُ اللہ تعالیٰ دِوان اَسہِ دَرس کہِ غفلتٕچ وَتھ کٔرۍزیو نہٕ اِختِیار کینٛہہ, یہِ نہٕ غٲفِل بٔنِو دُنیاہَس اَنٛدَر, بٔلکہِ اللہ تعالیٰ تھٲیزیون ہر ہمیشہٕ یاد, ہر ہمیشہٕ تھٲیزیون اللہ تعالیٰ یاد. اگر نہٕ تُہۍ اللہ تعالیٰ ہن یاد تھٲیِو کینٛہہ, اگر تُہۍ اللہ تعالیٰ مٔشرٲیِن, اَمہِ سببہٕ کیٛاہ گژھِ؟ اللہ تعالیٰ مٔشرٲیِو تُہۍ پَنٕنۍ زِندگی. بٔلکہِ مُفَسِریٖن چھِ وَنان اَتھ مُتعلق فرمان نِسیانُہُم لِلّٰہِ عَزَّ وَجَل هُوَ سَبَبٌ نِسیانُہُم لِأَنفُسِہِم, دَپان یُس شخص اللہ تعالیٰ ہَس مٔشرایہِ أمۍ سببہٕ کیٛاہ چھُ گژھان؟ اللہ تعالیٰ چھُ أمِس پَنٕنۍ زِندگی تہِ مٔشراوان پَتہٕ. یعنی أمِس یُس زِندگی ہُنٛد مقصد اوس أمِس چھُ ٹوٹَل مٔشِد گژھان پَتہٕ. وجہ کیٛاہ چھُ؟ وجہ چھُ یہِ چھُ اللہ تعالیٰ ہَس مٔشراوان, یہِ چھُنہٕ اللہ تعالیٰ ہَس یاد تھاوان کینٛہہ. اللہ تعالیٰ ہَس یاد تھاوُن مطلب گوٚو نہٕ یہِ تھایہِ صرف مسجِد منٛز اللہ تعالیٰ ہَس یاد, مطلب گوٚو گَرَس اَنٛدَر تہِ, نیٚبرٕ تہِ, پنٛنِس بِزنِسَس اَنٛدَر تہِ, پنٛنہِ نوکری اَنٛدَر تہِ, ہر کُنہِ جایہِ تھایہِ اللہ تعالیٰ ہَس یاد. ییٚلہِ یہِ ہر کُنہِ جایہِ اللہ تعالیٰ ہَس یاد تھایہِ, أمِس واقعی پاے أمِس اللہ تعالیٰ پَنٕنہِ زِندگی ہُنٛد مقصد تہِ کَرِ أمِس بار بار ذہنَس اَنٛدَر تازٕ کہِ چانہِ زِندگی ہُنٛد مقصد کیٛاہ چھُ. ییٚلہِ یہِ اللہ تعالیٰ ہَس مٔشراوان چھِ, یہِ چھُ اَکھ سبب اَکھ بَنان أمِس چھِ پَتہٕ اللہ تعالیٰ پَنٕنہِ زِندگی ہُنٛد مقصد تہِ مٔشراوُن. اور وٕنکیٚنَس چھِ حال یی لَباس, وٕنکیٚنَس یُس تہِ شخص گُمراہی اَنٛدَر چھِ, نمازَن ہٕنٛز پابنٛدی چھِنہٕ کینٛہہ, خصوٗصاً یُس فجر نماز چھِ اَمِچ پابنٛدی چھِنہٕ کینٛہہ, یا باقیَن اعمالَن ہٕنٛز پابنٛدی چھِنہٕ کینٛہہ, وجہ چھُ یِہوے یہِ چھُ اللہ تعالیٰ أمۍ چھِ اللہ تعالیٰ مٔشرومُت, یہِ چھُنہٕ اللہ تعالیٰ سٕنٛز فرما بردٲری کران کینٛہہ. ہاں أمۍ چھُ دیٖن تھوٚمُت محدوٗد صرف مسجِد اَنٛدَر, یہِ چھِ دَپان دیٖندٲری گژھِ صرف مسجِد اَنٛدَر, پَتہٕ نٮ۪برٕ بہٕ یہِ کَرٕ تہِ کَرٕ سُہ چھُنہٕ دیٖنَس منٛز شامِل. اَصٕل دیٖندٲری چھِ نٮ۪برٕ, اَصٕل دیٖندٲری چھِ فیٖلڈَس اَنٛدَر, تَتہِ یِکھ ژٕ پَرزٕناونہٕ واقعی ژٕ کوتاہ دیٖندار چھُ, ژٕ کوتاہ چھُکھ اللہ تعالیٰ سُنٛد کھۄژَن وول تقوا گُزار پرہیزگار اِنسان, تَتہِ یی وٕچھنہٕ چٲنۍ دیٖندٲری. مسجِد منٛز چھِ ہر کانٛہہ دیٖندار آسان, مسجِد منٛز چھِ بوٚڑ نَفر تہِ دیٖندار, غریٖب تہِ دیٖندار, مگر اَصٕل چھُ وٕچھُن سوسایٹی اَنٛدَر, اَصٕل چھُ وٕچھُن معاملات کِتھ چھِ چٲنۍ. خصوٗصاً اَکھ بوٚڑ بار بٮ۪مٲرۍ یُس وٕنکیٚنَس عوامَس اَنٛدَر چھِ خصوٗصاً یا دایِن اَنٛدَر چھِ, سُہ گوٚو معاملات چھِنہٕ صحیح کینٛہہ. مُسلمانَن ہٕنٛدۍ معاملات چھِنہٕ وٕنکیٚنَس صحیح کینٛہہ, عقایِد تہِ کُلی طور اگر أسۍ وٕچھو صحیح, عباداتی طور تہِ صحیح, مگر ییٚلہِ أسۍ معاملات چھِ یِوان أمۍ سٕنٛدۍ وٕچھنہٕ تَتہِ چھِ یہِ زیٖرو لَبَن. نہ أمۍ سُنٛد نِکاح صحیح قۄرانہٕ سُنت مُطٲبِق, نہ أمۍ سُنٛد بِزنِس قۄرانہٕ سُنت مُطٲبِق, نہ أمۍ سٕنٛدۍ باقٕے معاملات, ہمسایگی, رِشتہٕ دٲری, پنٛنِس بٲژَس سۭتۍ وۄتھُن بِہُن, پنٛنٮ۪ن والِدین ہٕنٛدۍ حقوٗق, پنٛنٮ۪ن بَچَن ہٕنٛدۍ حقوٗق, تِم چھِ أسۍ لَبان یَک طرف, تَتہِ چھِنہٕ أسۍ قۄرانہٕ سُنت کُنے جایہِ لَبان. گوٚو اَصٕل دیٖندٲری چھِ تَتھ جایہِ ہاوٕنۍ. مےٚ دِژ پَتھ کُن تہِ اَکہِ دۄہ مِثال اَکھ, شیخ مُبشر احسن وانی حفیظ اللہ چھِ اَکہِ دۄہ اَکھ مِثال اَکھ کَران بیان, فرماوان یُس سٲنۍ دعوت چھِ, یُس سٲنۍ دعوت چھِ قۄرانُ حدیٖثٕچ دعوت, فرماوان یہِ ہسا چھِ مِثال تِژھٕے, یہِ مٲنِو تُہۍ شہدٕچ مِثال, یعنی ماچھٕچ مِثال. ماچھ کوتاہ پیور چھِ آسان, اگر پیور ماچھ کٲنٛسہِ پیش کَرو رَٹ سا کھٮ۪سٕے کٕہٕنۍ کَرِ نہٕ اِنکار, پَتہٕ وَنان دَپان اگر تَتھ بانَس منٛز پیش کَرو یَتھ بانَس نٮ۪بٕرۍ کِنۍ مٔکریار آسہِ, کانٛہہ کَرِ اٮ۪کسٮ۪پٹ, کٕہٕنۍ کَرِ نہٕ اٮ۪کسٮ۪پٹ, کیٛازِ لوٗکھ وَنَن ہے اَتھ چھِ بانہٕ مٔکرِ مُکُر, ماچھ تہِ ہیٚکہِ مُکُر ٲسِتھ, حالانکہِ ماچھَس چھِنہٕ مٔکریار أنٛدرٕ, یہِ چھِ نیٚبرِ نیٚبرِم بانَس مٔکریار, ماچھ چھُ پیور, مگر یہِ پیور ماچھ اٮ۪کسٮ۪پٹ کَرنہٕ خٲطرٕ گژھِ نہٕ کٕہٕنۍ تَیار. یِہوٚے چھِ وجہ وٕنکٮ۪ن کِس دورَس اَنٛدَر لوٗکھ کیٛازِ چھِنہٕ دۄہ کھۄتہٕ دۄہ دیٖنَس کُن یِوان,
یا سون کردار وشت کیاشن لوگ دین ایکسپٹ کرا قرآن و سنت ایکسپٹ کرا توحید ایکسپٹ کرا وجہ چھ سن معاملات چھن صحیح کی سن معاملات چھن درست کی اتس کالس نہ اس پنن معاملات درست کرو پنن وتھن بہن درست کرو بلکہ رسول صلی اللہ علیہ وسلم فرمو لوکو مچ بہترین انسان س یس لوکن سے وقت بہ اصل انداز اندر اور پت اگر ہم لوگ تکلیف واتنانس تات پر کیسا ہوا یہ سا چھو بہترین انسان لوکو اندر ام حوال اگر اس پن پان وچھو اکثر و بیشتر تات چیز لبا کہ اسی شیور تمن پر ظلم کرن ول تم چن اس پر ظلم کرن ول کی حالانکہ سون وتھون بہون کردار کت کرنک انداز اخلاق آداب ہم گسان سوری گسی قرآن و سنت مطابق آسو کیاز اس ذمہ دار اس اللہ تعالیٰ ذمہ دار بنائے مت اس اللہ تعالیٰ نے اک ذمہ داری عطا کرم کہ تھی ہسا او حقس کن تہ دمو میں یہ حق اخ کرو پان ات قدر بی واتن باقی تھی وچو اکثر و بیشتر سنس یت گامس اندر یا بی کن جائے اگر تھی وچو اہل حقن ہن تعداد یت گامس اندر گن چن افراد یا گھرس مز کن تہ جائے اخ نفر پور گھر چھ کی وجہ کیا وجہ اللہ تعالیٰ یسا اس نش اخم اللہ تعالیٰ یسا کہ مے کورمو تہ یہ حق عطا اور تہن ذریعہ گھس باقی تین وات مگر اس جاہل انسان آس ان پڑھ انسان آسہ مانی چون علم کی مانی ہرگز چون علم تمس ضرورت چون کردار تمس ضرورت چون اخلاق آداب وتھن بہن سہ گھ تم ست انسپائر سہ گھ تم ست اس دین اسلام یہ مے عالم اخ مثال اخ دن عالم اخ مثال اخ دن دن بہ سورنس اکہ دہ گھر مل کڑت اہل الحدیث بنیاد سہ سن مل گھر کڑت تمس مول یعنی کت تہ جماعت ست سہ سن گھر مل کڑت دن پہ ہو تمن ہو مے علم پہ کہ تمن ہو مے پن کردار دن مالس تہ ماج تہ بہ ماج اوٹ دہ منڈت یا ٹچ اس بنوا ڈوا اس وغیرہ وغیرہ دن تم گئی تیتہ پت ماٹویٹ یا تم گئی تیتہ انسپائر میان عمل سی تمو دے ام برو اس عمل کر آز کت کن عمل کر تمو کور ات پہ غور و فکر اور بی کور مے ربس کن دعا تہ اللہ تعالیٰ کور پت تمن ہدایت اور تمو کور آس بہ ایکسپٹ پت گھرس مز بھی مسل ون غرض یہ کہ پن کردار اتس کالس انسان پن کردار سدائے پن پان بنائے تتھے پٹ ات پٹ اللہ تعالیٰ فرمو رسول صلی اللہ علیہ وسلم فرمو تتس کالس ہیکن تبدیلی یت کی کیاز قرآن چھ ونا کو انفسکم و اہلیکم نار بہترین قاعدہ پن پان بچا اے مسلمانا اور پن اہل عیال بچا جہنم کنار اسلام چھ اس یہ چیز یہ ذمہ داری درمز کہیں کہ تو کیا چھو پور دنیا تین اسلام وات اگر سا ات خطر گو کم سے کم تیار پن پان کورت سے دین اسلام پہ پکن خطر تیار پن اہل تیار سہ گو کامیاب کیا ثہ گی پکڑ پنس بارس ہندس پنس بارس پنس نفسس کس بارس من اور پنس گھر کس بارس من اگر سا ات من کامیاب گو سہ گو کامیاب ٹھے پریشی نے اللہ تعالیٰ فلن انسان کیا تم کیا کور توحید اکثر فلن انسان کیا سہ کیا آو دین اسلام من تر پہ پریشی نے اللہ تعالیٰ گو یل اخ ہر کا انسان پنہ پنہ جائے کوشش کر پنن گھرن اندر تھی وچو ان شاء اللہ اسلام بہار یہ طریقہ کار اس نبی رحمت صلی اللہ علیہ وسلم یہ طریقہ کار اس صحابہ کرام کیا سوسائٹی اتھے کن بنان یل اخ انسان پنس گھرس پہ کر محنت ام سنس گھرس مز رشتہ دار تم وچن نو ماحولہ دینی ماحول ام بروٹ اس نی تم گھن مجبور تی کرنے خطرے کی سم کم عمل کر اتھے کن بیا گھر تر بیا گھر تر اتھے کن گس اکس کالنی مز اتھے کن اکس بستی مز وار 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 اتھے کن یہ دین اسلام اتھے کن اسلامی حکومت تہ قائم گس یہ بہترین طریقہ کار اس زن قرآن و سنت اس بیان کور تو یہ اس یتھ ان شاء اللہ آئندہ پکنو یہ موضوع برہ کن ات اندر برہ کن اس فوائد وچن ذکر اللہ فوائد امام ابن القیم رحمت اللہ علیہ انمت نمت فوائد ذکر اللہ تات پہ کتاب اخ تم لچمت الوابل السیب نمت فوائد تم کرمت بیان نمت فائدہ ہسا ذکر اللہ امام ابن القیم رحمت اللہ علیہ تو ان شاء اللہ تم وچو برہ کن آئندہ درس اندر اللہ تعالیٰ منگو اللہ تعالیٰ دینس قرآن و سنت سمجھن توفیق۔